السلام علیکم۔ گرِ ٲس کینٛہہ رلہٕ مِلہٕ سبزی ہُریمٕژ تہٕ بیٚیہِ ٲسۍ کینٛہہ ژامنہِ ژکل زٕ ترٛےٚ، تہٕ مےٚ سوٗنٛچ یِمن بناوٕ بہٕ آز مِکسٕڈ سبزی سیُن۔ تہٕ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ أزیُک سیُن پسنٛد۔ پٔکِو کرو شروٗع۔ کینٛہہ دۄہ برٛونٛہہ ٲس اَسہِ ژامنۍ رٔنمٕژ تہٕ تَمہِ منٛز ٲسۍ مےٚ کینٛہہ ژکل تھٲمٕتۍ بچٲیِتھ، تہٕ بیٚیہِ ٲسۍ یِم ٹماٹر کینٛہہ ہُریمٕتۍ۔ یَتھ سۭتۍ نی مےٚ گنٛڈٕ اکھ زٕ، بیٚیہِ نیٖلۍ مرژٕوانٛگن زٕ ترٛےٚ، تہٕ بیٚیہِ یہِ شِملہ مرژٕوانٛگُن اکھ۔ تہٕ ییٚتھۍ سۭتۍ چھُ مےٚ تھوٚومُت رُہُن تہِ تہٕ بیٚیہِ أدرکھ پیوٗنٛت۔ سبزی تھایہِ مےٚ ژٲرِتھ تہٕ کترٲیِتھ، رُہُن تہِ تھوٚو مےٚ زٕلِتھ۔ تہٕ یِمن ٹماٹرن تھاوو أسۍ مِکسی جارس منٛز پیوٗرے بنٲیِتھ۔ مےٚ زول گیس، گیسس پٮ۪ٹھ تھوٚو مےٚ یہِ بانہٕ تہٕ اتھ منٛز ترٛاوٕ بہٕ یِم پھل تیٖل تِلس زٕ کرٛنٛڈۍ۔ تہٕ امہِ پتہٕ کرہون أسۍ یہِ تیٖل گرم، تہٕ تیٖل گرم گٔژھتھٕے ترٛاوٕ بہٕ یہِ سٲرٕے مِکسٕڈ سبزی ییٚتھۍ منٛزٕے، تہٕ اتھ دِمو أسۍ ییٚتھۍ تیٖلس منٛز تٔلِنۍ۔ تٔلِنۍ دِمو أسۍ یوٗت کال یِم تھوڑا لایٹ برٛاوُن ہی گژھن۔ گرِ اگرے سبزی آسہِ ہُریمٕژ، أسۍ ہٮ۪کو جلدی جلدی یہِ بنٲیِتھ۔ تہٕ ییٚتٮ۪ن ترٛاوٕ بہٕ یتھ بٕڈ ٲل اکھ، بیٚیہِ ترٛاوس سبٕز ٲلہٕ ترٛےٚ۔ تہٕ ییٚتھۍ گنٛڈس تہٕ شِملہ مرچس سۭتۍ دِمو اتھ تہِ تٔلِنۍ۔ تہٕ امہِ پتہٕ ترٛاوٕ بہٕ یتھ یہِ ٹماٹر پیوٗرے، یۄس اَسہِ یتھ مِکسی جارس منٛز تیار ٲس تھٲومٕژ کٔرِتھ۔ تہٕ کرو یہِ ٹماٹر تہِ یِمنٕے گنٛڈن تہٕ شِملہ مرچس سۭتۍ تیار۔ تہٕ یہِ ٹماٹر خۄشِک گٔژھِتھ، اتھ گوٚو یہِ سورُے ایکسٹرا آب خۄشِک۔ یہِ کسہون أسۍ پوٗرٕ، یوٗت کال یہِ تیٖل اورٕ واپس دِیہِ۔ تہٕ ییٚتٮ۪ن ترٛاوو أسۍ یہِ رُہنہٕ پیسٹ یتھ۔ یِم ترٛٲے مےٚ یتھ زٕ چمچہٕ، تہٕ سۭتی ترٛاووس لیٚدرِ چمچہٕ اکھ، دانہِ وَل پاوڈر چمچہٕ اکھ، بیٚیہِ ترٛاووس شونٛٹھ پاوڈر چمچہٕ اوٚڑ، بیٚیہِ ترٛاووس یِم وۄزٕلۍ مرژٕوانٛگن پاوڈر چمچہٕ اکھ، بیٚیہِ ترٛاوہوس یہِ گرم مسالہٕ پاوڈر چمچہٕ اوٚڑ، تہٕ بیٚیہِ ترٛاووس یہِ بٲدیان پاوڈر چمچہٕ اکھ۔ تہٕ یِم سٲری مسالہٕ ترٛٲیِتھ رلاوہون أسۍ یہِ صحیح پٲٹھۍ۔ تَلہٕ چھُ گیس لوٚتُے، تہٕ کرہون أسۍ تیار یہِ۔ تہٕ ییٚتٮ۪ن ترٛاوٕ بہٕ یَتھ یہِ ژامَن تہِ اوٗرۍ، یۄس اَسہِ ہُریمٕژ ٲس تٔلِتھ۔ بیٚیہِ ترٛاوہوس یِم زوٚمرٕ ٹھوٗل ترٛےٚ تہِ۔ یِم ٲسۍ مےٚ ٹھوٗل ترٛےٚ تھٲمٕتۍ سِیِتھ، پَتہٕ تٔلۍ مےٚ یِم تہٕ ییٚتھۍ منٛز ترٛٲے یِم۔ پٮ۪ٹھٕ ترٛاوہوس یہِ آبہٕ کَپ ڈۄڈ۔ بیٚیہِ ترٛاوو أسۍ ییٚتٮ۪ن یَتھ نوٗنہٕ چمچہٕ ڈۄڈ۔ تہٕ رلاوہون أسۍ یہِ صحیح پٲٹھۍ وۄنۍ، تہٕ کرہون أسۍ وۄنۍ یہِ تیار۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت میٖڈیَم فلیمَس پٮ۪ٹھ، تہٕ وۄنۍ ترٛاوو أسۍ یَتھ پٮ۪ٹھٕ ہوٚچھ میٖتھۍ تھوڑا سا، تہٕ پٮ۪ٹھٕ تھاووس وۄنۍ ڈَکھنہٕ، تہٕ کرہون أسۍ یہِ تیار وۄنۍ۔ 10-20 مِنَٹ گٔژھِتھ آسہِ اَتھ یہِ آب شرٛپیومُت تہٕ سون سبزی چھِ تیار۔ وٕچھِو حظ، کِژھ زبردست سبزی بنے اَسہِ جلدی جلدی فٹافٹ۔ بیٚیہِ تَتھ سبزی یۄس اَسہِ ہُریمٕژ ٲس، تہٕ أسۍ ٲسۍ سونٛچان کہِ یَتھ کیٛاہ کَرو أسۍ وۄنۍ۔ تہٕ وۄنۍ نیوٗ اَسہِ یہِ بانہٕ تہٕ أتھۍ منٛزٕے پھِرہون أسۍ یہِ، تہٕ کھٮ۪مو أسۍ یہِ گرما گرم بَتَس سۭتۍ یا ژۄچہِ سۭتۍ۔ تہٕ وٕچھِو، کیُتھ شوٗبہِ دار سیُن بَنیو اَسہِ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک سبزی سیُن پسنٛد آمُت، تہٕ تُہۍ تہِ بنٲیزیو۔ بیٚیہِ ؤنۍزیو اَسہِ، کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ انشاءاللہ سَمکھو أسۍ بیٚیہِ جلدی۔ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔